یِم کورِ، یِم ماجہِ بیٚنہِ، ییٚلہِ اللہ تعالیٰ سٕنٛدٮ۪ن نِشٲنٮ۪ن ہُنٛد ذِکِر آسہِ گژھان، لم يخروا عليها صما وعميانا، یِم آسن پنُن پان جُکاوان اور یِم آسن سرخمِ تسلیم گژھان اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ لاسٹٕچ کتھ، یِم سانہِ ماجہِ کورِ آسن دُعا منٛگان، ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما۔ یا اللہ، اسہِ کوٚرُکھ بٲژ عطا تہٕ صالح، اسہِ کوٚرُکھ اولاد عطا تہٕ صالح۔ یِمن بٲژن سۭتۍ روٗزِتھ اسہِ أچھن گاش آسہِ میلان، یِم اولاد میٖلِتھ اسہِ۔ میانہِ موجے تہٕ میانہِ ہمشیر بیٚنہِ، اگر أمۍ کورِ پگاہ غلط قدم تُلُے، أمۍ سُنٛد عزت تہِ گژھِ برباد، یِہُنٛد ایمان تہِ گژھِ برباد۔ مگر اصل بربٲدی ہٕنٛز وجہ چھکھ ژٕ، ییٚمۍ أمِس یِنہٕ وٲلِس غلط اطلاع دِژ، أمِس کورِ ہُنٛد ٲخرت کرنووُتھ تباہ تہٕ برباد۔ وكان الله غفورا رحيما۔ اللہ تعالیٰ چھُ واریاہ زیادٕ معاف کرن وول۔ میانیو عزیز ماجو، تۄہہِ چھُو یہِ ہسا ماہِ رمضان یِنہٕ وول، توبُک رٮ۪تھ چھُ یِنہٕ وول۔ پنٕنۍ تمام گۄناہ تھاوو برونٛٹھ کنہِ، اللہ پاکس کرو زارٕ پار، اللہ تعالیٰ ہس کرو منٛگہٕ منٛگ، یا باری تعالیٰ، اسہِ حظ گٔے پتھ کُن گٔیہِ غلطی، أسۍ حظ چھِ چٲنِس دربارس منٛز موٗجوٗد، سانہِ تمام غلطی کر معاف۔ ومن تاب وعمل صالحا فأولئك يتوب إلى الله متابا۔ ییٚمۍ انسانن، ییٚمۍ خاتوٗن، ییٚمۍ نۄشہِ تہٕ بیٚنہِ توبہٕ کوٚر اور صالح عمل کٔرن، تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہر اعتبار اور مکمل طریٖقس اندر متوجہ گژھان۔ ییٚلہِ تہِ یہِ کوٗر منٛگہِ، اللہ تعالیٰ چھُس عطا کران۔ ییٚلہِ تہِ یہِ موج منٛگہِ، اللہ تعالیٰ چھُس عطا کران۔ اور یِتھے کٲٹھۍ ییٚلہِ تہِ یہِ بیٚنہِ پروردگارس منٛگہِ، اللہ تعالیٰ چھُس عطا کران۔ اور یِتھے کٲٹھۍ سٲنِس معاشرس اندر چھُ انسان وقتاً فوقتاً خبر کۭتیاہ گۄناہ کران۔ یِمن گۄناہن چھُ اکوے علاج، یہِ سٲنۍ موج کوٗر گژھِ توبہٕ کرن واجِنۍ بنٕنۍ۔ ٲخری کتھ، والذين لا يشهدون الزور وإذا مروا باللغو مروا كراما۔ سانہِ کورِ تہٕ صالحات چھِ تِم آسان، یِم چھِنہٕ اپُز ونان کینٛہہ، یِم چھِنہٕ غلط بیٲنی کران کینٛہہ۔ کٲنٛسہِ کورِ آو رِشتہٕ، ہمساے باے چھِ أمِس مٔنٛزِم یٲرِس ونان، ہتہٕ حظ یِہٕنٛز کورے چھے ہُژھ، یِہٕنٛز کورے چھے یِژھ، ژےٚ وٕچھتھا؟ نہ، مےٚ وٕچھ نہٕ کینٛہہ، أمِس گژھِ نہٕ رِشتہٕ گژھُن کینٛہہ۔ میانہِ موجے تہٕ میانہِ ہمشیر بیٚنہِ، اگر أمۍ کورِ پگاہ غلط قدم تُلُے، أمۍ سُنٛد عزت تہِ گژھِ برباد، یِہُنٛد ایمان تہِ گژھِ برباد۔ مگر اصل بربٲدی ہٕنٛز وجہ چھکھ ژٕ، ییٚمۍ أمِس یِنہٕ وٲلِس غلط اطلاع دِژ، أمِس کورِ ہُنٛد ٲخرت کرنووُتھ تباہ تہٕ برباد۔ والذين إذا ذكروا بآيات ربهم لم يخروا عليها صما وعميانا۔ فرمو، یِم کورِ، یِم ماجہِ بیٚنہِ، ییٚلہِ اللہ تعالیٰ سٕنٛدٮ۪ن نِشٲنٮ۪ن ہُنٛد ذِکِر آسہِ گژھان، لم يخروا عليها صما وعميانا، یِم آسن پنُن پان جُکاوان اور یِم آسن سرخمِ تسلیم گژھان اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ لاسٹٕچ کتھ، یِم سانہِ ماجہِ کورِ آسن دُعا منٛگان، ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما۔ یا اللہ، اسہِ کوٚرُکھ بٲژ عطا تہٕ صالح، اسہِ کوٚرُکھ اولاد عطا تہٕ صالح۔ یِمن بٲژن سۭتۍ روٗزِتھ اسہِ أچھن گاش آسہِ میلان، یِم اولاد میٖلِتھ اسہِ أچھن گاش آسہِ میلان۔ واجعلنا للمتقين إماما۔ یا اللہ، اسہِ بناو تِمن اولادن ہٕنٛز ماجہِ، اسہِ بناو تِمن گرن ہٕنٛز خاندانہِ ییٚتہِ صالحین آسن۔ ییٚلہِ موج دیندار آسہِ، اولاد تہِ آسن دیندار، موج دیندار آسہِ تہٕ کوٗر تہِ آسہِ دیندار، موج دیندار آسہِ، ہۄش موج دیندار آسہِ تہٕ نۄش تہِ آسہِ دیندار، موج دیندار آسہِ تہٕ بچہِ تہِ آسن دیندار، خاندارِنۍ دیندار آسہِ تہٕ خاندار تہِ آسہِ دیندار۔ ییٚلہِ پوٗرٕ گرٕ دیندار بنیو، تیٚلہِ کیٛاہ گوٚو؟ واجعلنا للمتقين إماما۔ یا اللہ، مےٚ بناو رٕتہِ گرِکۍ کیٛاہ؟ امام تہٕ پیشوا، خاندار تہٕ خاندارِنۍ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری، اللہ پاک کٔرِن مےٚ تہِ دستگیٖری۔ دعا کرو مختصراً۔ اللهم